السلام علیکم دوستو اکھ تازہ کلام یتھ عنوان چھ جونس منز تہ یہ بوزنا بہ جونسی منز بیئی گئی چالو ہیٹر بوائلر جونس منز بیئی گئی چالو ہیٹر بوائلر جونس منز ترکنڈ پھٹ از بیئی وہ تھر تھر جونس منز یتھ موقعس پیٹھ تاپ سی ٹھول او سیو نیوان یتھ موقعس پیٹھ تاپ سی ٹھول او سیو نیوان گو ہنگ منگ سمرس یت ونٹر جونس منز جاکٹ فیرن سویٹر جند اس بند کرمت جاکٹ فیرن سویٹر جند اس بند کرمت اخیم لگ تے بی تپ کانگر جونس منز بے شور پراران چھٹین ہند ما گچھ اعلان بے شور پراران چھٹین ہند ما گچھ اعلان تم تہ چھ ژھانڈان گوچھ یون دسمبر جونس منز کانگر تپتھی کملا رٹھا کونس منز کانگر تپتھی کملا رٹھا کونس منز یڈنے آسہ ہے تراوہا بتلر جونس منز ماہ ستمبر سہلاب آیو ژۄدہس منز ماہ ستمبر سہلاب آیو ژۄدہس منز از خلکن سہلابک گو ڈر جونس منز